ییٚمہِ مسلکٕکۍ آسن تمہِ مسلکٕکۍ، سٲری چھِ اُمتی محمدی۔ ساروِین کھۄتہٕ چھُ اعلان، باجماعت وِزِ چھُنہٕ امام صٲبس سلامہِ پیارُن کینٛہہ۔ ییٚلہِ وۄنۍ امام صٲب سلام پھِرِ، أمِس سۭتۍ چھِ سلام پھِرٕنۍ۔ چھا ٹھیٖک؟ مگر دعا چھُ کرُن ضروٗر۔ یہِ بوٗزِو تُہۍ أزکِس یتھ امام بخٲرین کوٚر بیان، أزکِس درسِ حدیثس اندر، یتھ بخٲری شریفس منٛز کِتھ کٔنۍ ٲسۍ نماز پھِرِتھ، سلام پھِرِتھ، فرض نماز پٔرِتھ، صحابہٕ صٲب کران آمیٖن، دعا ٲسۍ کران حضرت نبی برحق صلی اللہ علیہ وآلہ وصحبہ اجمعین۔ رٲژ ہُنٛد شِکم گوٚو سحرٕ برونٛٹھٕے اوٚڑ گٲنٛٹہٕ۔ جوف اللیل اخیر، یعنی رٲژ ہٕنٛدِس ٲخری شِکمس منٛز، یعنی اوٚڑ گٲنٛٹہٕ چھُ آسان یا 40 مِنٹ چھُ آسان یا گٲنٛٹہٕ چھُ آسان سحرٕ شروٗع گژھنس۔ دوٚیِم کوٚرُکھ بیان، ودبر الصلاة المکتوبات۔ مکتوبات چھِ ونان فرض نمازن۔ کٔژن نماز؟ فرض۔ فرض نمازن چھِ ونان صلاة المکتوبات۔ نفل نمازن چھِ ونان صلاة النوافل۔ یِتھے کٔنۍ چھُ نمازن پنُن پنُن معنی، پنُن پنُن ترتیب، پنُن پنُن اسماءِ گرامی۔ یتھ نماز چھِ ونان، یۄس نماز فرض یی پرنہٕ۔ شام چہِ ترٛےٚ رکٲژ، خۄفتن چھِ ژور رکٲژ، صبحٕچ زٕ رکٲژ، دِگرٕچ ژور رکٲژ، جمعہٕچ زٕ رکٲژ۔ یِمن چھِ ونان صلوات المکتوبات۔ یِم گٔے فرض نماز۔ کیٛاہ گٔیہِ؟ فرض۔ فرماوان حضرت نبی برحق، صلی اللہ۔ دعا چھُ امہِ وِزِ قبول، دبر الصلاة المکتوبات۔ واریاہن جاین کوٚرُکھ بیان کم کم مختلف۔ اکھ کوٚرُکھ بیان کہِ نمازِ، بیٚیہِ فرمووُکھ نمازِ سۄنتس تہٕ فرضس درمیان دعا کرُن۔ اکھ فرضس پتہٕ بیٚیہِ سۄنتس تہٕ درمیان بانگہِ پتہٕ دعا۔ جمعُک ساتھ کوٚرُکھ بیان۔ یِمو منٛزٕ یِم قبولیتٕکۍ اوقات کٔرِکھ بیان، وقت کٔرۍ بیان نبی برحق صلی اللہ علیہ وسلم، تتھ منٛز چھُ یہِ اکھ فرض نماز پٔرِتھ۔ تتھ منٛز چھُ فرض نماز پٔرِتھ دعا یُس کرو، سُہ چھُ اللہ تعالیٰ کران قبول۔ فرماوان حضرت ابو ہریرہ رضی اللہ تعالیٰ۔ کیٛاہ اوس عادت مبارک، فرض نماز پٔرِتھ ٲسۍ دعا کران، صحابہٕ صٲبن کُن توجہ کران حضرت رسول خدا صلی اللہ علیہ وآلہ وصحبہ۔ فرماوان یِہوٚے صحابہٕ صٲب، ان سیدنا رسول اللہ صلی اللہ علیہ وسلم رفع یدیہ بعدما سلم۔ ییٚلہِ نماز فرض ٲسۍ ادا کران حضرت نبی تاجدار، بعدما سلم، سلامہِ پتہٕ ٲسۍ دستِ مبارک تُلان، سلامہِ پتہٕ ٲسۍ تُلان، چاہے تِم گاہے ٲسۍ صحابہٕ صٲبن کُن کران متوجہ، یعنی توجہ مبارک ٲسۍ کران صحابہٕ صٲبن کُن، گاہے ٲسۍ قبلس کُنُے کران توجہ مبارک، مگر دستِ مبارک ٲسۍ تُلان، صحابہٕ صٲب ٲسۍ کران آمین۔ یہِ کر؟ فرض نماز پٔرِتھٕے۔ فرماوان حضرت رسول رحمت صلی اللہ علیہ وسلم سُنٛد یہِ شاگرد حضرت ابو ہریرہ رضی اللہ۔ فرماوان، ان سیدنا رفع یدیہ بعدما سلم۔ ییٚلہِ سلام ٲسۍ وَنان، ییٚلہِ سلام۔ اَتی ٲسۍ تُلان دستِ مبارک ٲسۍ تُلان ہیوٚر، اَمہِ سلام پھِرتھٕے نمازِ پتَے، وہو مستقبل القبلہ۔ اکثر ٲسۍ صحابہٕ صٲبن کُن پھِران، مگر زیادٕ بیٚیہِ ٲسۍ روزان قبلسٕے کُن، ٲسۍ توجہ یہِ مقدس تھاوان۔ صحابہٕ صٲب ٲسۍ کران پٔتۍ کِنۍ آمین۔ دعا چھِ عبادت، توے کوٚرُکھ بیان، الدعاء مخ العبادہ۔ دعا چھِ عبادتٕچ گوٗج، یعنی لُبِ لُباب چھِ عبادتُک خلاصہٕ، اَمِچ گوٗج چھےٚ دعا۔ بیٚیہِ جایہِ کوٚرُکھ بیان، الدعاء مفتاح العبادہ۔ دعا چھِ عبادتٕچ کُنج، یعنی دعا کٔرِو، اَمہِ سۭتۍ کھُلن عبادتٕکۍ دروازٕ۔ بیٚیہِ جایہِ کوٚر بیان رسول رحمت صلی اللہ علیہ وسلم، یس بندٕ سٕنٛدِ خٲطرٕ اللہ تعالیٰ ہن دعاہُک دروازٕ کھوٗل، یہِ زٲنۍزیو تٔمۍ سٕنٛدِ خٲطرٕ کھوٗل اللہ تعالیٰ ہن دعا کرنہٕ برونٛٹھٕے رحمتُک دروازٕ۔ یہِ نہٕ اکھ، بے شمار۔ توے فرماوان، مولوی فرماوان پننہِ اتھ مثنوی اندر، چون خدا خواہد کہ با یاری کنند، چون خدا خواہد کہ با یاری کنند، میل ما را جانب زاری کنند۔ یس خداے یژھُن چھُ آسان دُنیاہسٕے منٛز کرُن یہِ آباد، یٲرین پٮ۪ٹھ یٲری کرُن أمِس بندس، تیٚلہِ چھُ أمِس لاگان دعا کرنس۔ سبحان اللہ۔ کتھ چھُس لاگان؟ دعا کرنس۔ میل ما را جانب زاری کنند۔ أمِس چھُ لاگان صرف ییٖژ نہٕ یہِ عبادت کران چھُ، یوٗت چھُ کران یہِ دعا۔ ییٖژ نہٕ یہِ نماز چھُ پران، تیوٗت چھُ کران دعا۔ دپان، نہ حض دعا، نہ حض دعا چھُے، ییٚلہِ نہٕ وُچھُے، ییٚلہِ نہٕ کُنہِ جایہِ وُچھُے، تیٚلہِ چھُنہٕ کِہیٖنۍ۔ دپان، کُنہِ حدیث مبارکن منٛز چھُنہٕ آمتُے دعا کرُن، خاصتاً باجماعت ییٚلہِ آسہِ، امام صٲب کرِ نہٕ دعا، یہِ گوٚو کفری کلام۔ ابو ہریرہ کران بیان، بعدما سلم رسول اللہ، سلام پھرتھٕے، کان یرفع یدیہ، دست مبارک ٲسۍ تُلان، استاد کران حضرت نبی برحق۔ صلی اللہ۔ اسہِ وُچھ اکہِ دۄہ، وہو مستقبل القبلہ، قبلہ کِنۍ اوس رویہِ مبارک تہٕ صحابہٕ صٲب ٲسۍ کران۔ آمین۔ أتھۍ حدیث مبارکس تحت یُس حدیث مبارک پوٚر، امام بخاری یُس بیان کوٚر، پرٛٮ۪تھ نمازِ پتہٕ ٲسۍ کران دعا حضرت نبی برحق۔ صلی اللہ۔ أمی کوٚر بیان امام ابن حجر عسقلانی کران بیان، امام بخاری سُنٛد اتٮ۪ن بیان ہسا چھُ صلاۃ المکتوبہ، یعنی فرض نماز۔ صلاۃ المکتوبہ گٔے فرض نماز۔ وهي ترجمة الرد على من زعم أن الدعاء بعد الصلاة لا يشرع۔ أمۍ ہسا کوٚر تِمن صاحبن رد، أمۍ کوٚر تِمن صاحبن چونٛٹھ بنٛد۔ امام بخارین، یہِ چھُ شرح بخاری تُہۍ پران وٕنکیٚس۔ من زعم أن الدعاء بعد الصلاة لا يشرع۔ یِمن خیال چھُ، یِمن زعم چھُ، یِمن گُمان چھُ، نمازِ پتہٕ چھُنہٕ دعا ثٲبت۔ امام بخاری سُنٛد مطلب ہسا اوس یِہوٚے اتٮ۪تھ۔ امہِ پتہٕ کوٚرُن بیان، فرماوان ام المؤمنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ۔ فرماوان، كان رسول الله صلى الله عليه وسلم إذا سلم يقول: اللهم أنت السلام ومنك السلام۔ کیٛاہ؟ اللهم أنت السلام ومنك السلام۔ یہِ ٲسۍ پران بآواز بلند۔ دپان چھُ، بڑِ چھُنہٕ کُنی۔ تیٚلہِ کتہِ کوٚر صحابہٕ صٲبو روایت؟ تیٚلہِ کیٛازِ چھُ امام بخاری فرماوان، نبی ٲسۍ فرماوان؟ صلی اللہ۔ ابو ہریرہ فرماوان، نبی صٲب ٲسۍ پران یہِ دعا۔ ییٚلہِ بڑِ پوٚرُکھ تہٕ صحابہٕ صٲبو بوٗز۔ تی حض؟ اہن حض۔ ییٚلہِ بآواز بلند پوٚرُکھ تہٕ تیٚلہِ بوٗز صحابہٕ صٲبو۔ صحابہٕ صٲبو بوٗز۔ اتھ متعلق کران شارح بخاری کران بیان، سند واتناوان آلِ رسول منٛز اکھ صاحبہ حضرت امام جعفر صادق رضی اللہ تعالیٰ عنہ۔ فرزند سُنٛد فرزند حضرت امام حسین مجتبیٰ، أمۍ یِہوٚے فرماوان، الدعاء بعد المکتوبہ، دعا یُس نمازِ فرض پتہٕ چھُ، مکتوبات افضل من دعاء بعد النوافل۔ سنتہٕ پتہٕ یِم دعا یِن کرنہٕ، نفل پتہٕ یِم دعا یِن کرنہٕ، تمہِ کھۄتہٕ چھُ بہتر تہٕ افضل فرض پتہٕ یِم دعا یِن کرنہٕ۔ امہِ کھۄتہٕ چھُ افضل بہتر مستجاب فرض یِم دعا یِن کرنہٕ فرض پتہٕ۔ یی فرماوان امام ابن حجر عسقلانی، امام بخاری سٕنٛدِ یتھ بخاری شریف کِس روایتس اندر خاصتاً فرماوان، ییٚمہِ ساتہٕ آسہِ باجماعت، ییٚمہِ ساتہٕ آسہِ باجماعت نماز، کیٛاہ آسہِ؟ باجماعت۔ باجماعت نماز ییٚلہِ آسہِ، امام صٲب کرِ دعا۔ امام صٲب کرِ۔ دعا۔ یی چھُ طریٖقہ کار سنت مطہرہ حضرت نبی برحق۔ صلی اللہ۔ واریاہ صاحب چھِ بے خبر مسلمان، یِمن آمُت چھُ وننہٕ، بِچارٮ۪ن فرصت چھنہٕ تِمن آمٕژ دارالعلوم گژھنس منٛز، کالجن منٛز پرنس، دیٖن پرنس منٛز، اسلامیات پرنس منٛز چھنہٕ تِمن فرصت۔ مگر تِمو چھُ ووٚنمُت ان پڑھو یا کٲنٛسہِ صاحبن، دعا چھُنہٕ کُنی۔ امام صٲبن پھِر سلام، بس یہِ وۄتھِ تہٕ نیرِ۔ یہِ چھُ کُفر، یہِ چھَنہٕ اسلامس تہمت لاگٕنۍ۔ فرض چھُ، فرض نماز پٔرِتھ ٲسۍ دعا کران حضرت نبی برحق۔ اتی ٲسۍ صحابہٕ صٲبن تہِ فرماوان، تُہۍ تہِ کٔرِو دعا۔ صحابہٕ صٲبن ٲسۍ فرماوان، یوٗت کوٚرُکھ دعاہس پٮ۪ٹھ ضروٗر زور فرض نماز پٔرِتھ۔ فرمووُکھ، لا یؤمنن رجل قوما۔ سُہ صاحب، سُہ صاحب۔ کرِ نہٕ ہرگز امامت تتھ قومس، تتھ جماعتس، فیخص نفسہ بدعاء دونہم، یُس پانس کرِ دعا مقتدی ترٲوِتھ۔ مقتدین کرِ نہٕ دعا کینٛہہ، پانسٕے پانس کرِ دعا۔ کیٛاہ کرِ؟ پانسٕے۔ ویخص نفسہ بدعاء دونہم، یعنی مقتدیوں کو چھوڑ کر، مقتدی ترٲوِن یَلَے، سلام پھِرتھٕے ؤتھۍ، امام صٲبن کٔرۍ پانس دعا، پننِس عیالس دعا، فرض نمازِ پتہٕ۔ أمۍ کیٛاہ کوٚر؟ فرماوان حضرت رسول رحمت، فإن فعل ذلك فقد خانهم۔ ییٚمۍ امام صٲبن یہِ کٲم کٔر، یہِ عمل کٔر، تٔمۍ کوٚر مقتدین سۭتۍ خیانت۔ ؤنِو۔ خیانت۔ تٔمۍ کوٚر مقتدین سۭتۍ خیانت۔ فإن فعل ذلك فقد خانهم۔ أمۍ امام صٲبن سلام پھِر، پانہٕ درٛاو، دعا کوٚرُن نہٕ نماز پٔرِتھ کینٛہہ، مقتدین کُن بُتھ کٔرِتھ یا قبلس کُنُے بُتھ کٔرِتھ دعا کوٚرُن نہٕ کینٛہہ۔ دۄنوَے چیٖز چھِ ثٲبت، قبلس کُن تہِ بُتھ کٔرِتھ یا مقتدین کُن، دۄنوَے چھِ ثٲبت از دربارِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ وَإِنْ فَعَلَ ذَلِكَ، اگر أمۍ صاحبن امامن یہِ کوٚر، فَقَدْ خَانَهُمْ، أمۍ کٔر مقتدین سۭتۍ خیانت۔ خیانت۔ یی فرماوان امام بخاری یتھ بخاری شریف کِس روایتس اندر، شارح، امام شارح بخاری شریف کران بیان، فقد ثبت انه كان اذا صلى رسول الله صلى الله عليه وسلم اقبل على اصحابه۔ ثٲبت گوٚو۔ ثٲبت گوٚو۔ ؤنِو سٲری۔ ثٲبت گوٚو۔ فرض نمازِ پتہٕ ٲسۍ حضرت سرور کائنات صلی اللہ۔ صحابہٕ صٲبن کُن متوجہ فرماوان، فيحمل ما ورد من الدعاء بعد الصلاة على أنه يقول بعد أن يقبل بوجهه على أصحابه۔ یہِ گوٚو ثٲبت، صحابہٕ صٲبن کُن ٲسۍ متوجہ کران، متوجہ پھیران حضرت نبی برحق۔ صلی اللہ۔ نماز پٔرِتھٕے امہِ پتہٕ ٲسۍ کران سٲری دعا۔ امہِ پتہٕ ٲسۍ کران دعا۔ یہِ چھُ بخاری شریف کِس روایتس منٛز، یہِ شارح بخاری کران بیان یتھ روایتس اندر۔ دپان چھُ دعا نہ حض چھُنہٕ کُنی۔ وۄتھان ہُہ پران، مقتدی تہِ نماز پران، یہِ تہِ وۄتھان وۄنۍ۔ أمۍ سُنٛد وۄتھُن گوٚو، یہِ گوٚو وۄنۍ نا اُمید، أمۍ تُل نہٕ اَتھٕ کینٛہہ خۄدایَس، اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز۔ مگر امام صٲبنہِ خٲطرٕ چھُ شرم، امام صٲبنہِ خٲطرٕ چھُ ہاف کہِ یہِ وۄتھِ نماز پرِ۔ یُس پکہٕ امام صٲب اصل آسہِ علمہٕ وول، سُہ ما کرِ؟ علمہٕ وول یہِ امام صٲب یُس ییٚمِس خۄدا آسہِ پوٚژمُت، سُہ قرآن سنت زاننس، سُہ ییٚلہِ نماز فرض پرِ، سُہ کرِ مقتدین کُن بُتھ یا قبلس کُنُے روزِ۔ امہِ پتہٕ تُلہِ بارگاہہِ صمدی منٛز یِم گداگری ہٕنٛدِ اتھٕ، لوٗکن ونہِ تُہۍ تہِ تُلِو اتھٕ۔ امہِ پتہٕ کرِ دعا، اللهم أعنا على ذكرك وشكرك وحسن عبادتك۔ یِہوٚے دعا ٲسۍ فرض نماز پٔرِتھ کران حضرت رسول خدا۔ صلی اللہ۔ یہِ کوٚر امام بخاری ین أزکِس درس حدیثس منٛز بیان۔ بخاری شریف کِس یتھ روایتس منٛز کہ فرض نماز پٔرِتھ کوتاہ چھُ ضروٗر کرُن دعا۔ فرض نماز پٔرِتھ ٲسۍ یہِ دعا تہِ کران حضرت نبی تاجدار، اللهم أعنا على ذكرك وشكرك وحسن عبادتك۔ امہِ پتہٕ ٲسۍ بعضے کران، اللهم ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ أتھۍ حدیث مبارکس امام بخاری کران بیان، دۄہ اکہِ اوٚن بُلٲوِتھ معاذ ابن جبل رضی اللہ تعالیٰ عنہ حضرت نبی برحق۔ صلی اللہ۔ فرموس، یا معاذ، لا تدع دبر الصلاة۔ اے معاذ، یہِ نہ نمازِ پتہٕ آسکھ یہِ دعا تراوان۔ عرض کوٚرُن، کیٛاہ حض، کُس حض دعا یا رسول اللہ؟ فرموس، ژٕ چھِ پران، اللهم أعنا على ذكرك وشكرك وحسن عبادتك۔ یعنی جمعہ تہِ کوٚر بیان کہِ گۄڈٕ ییٚمہِ ساتہٕ انسان تشہیٖد پرِ، تشہد یتھ ونان چھِ، التحیات، اتھ منٛز چھُ درود شریف، یِم پٔرۍ اَسہِ پانٛژھ، وۄنۍ ما چھُ درود ابراہیم، یہِ بوٗزوٕ پٔتمہِ جمعہ۔ امہِ پتہٕ ییٚلہِ یِم دعا کرِ، یِم دعا یِم تۄہہِ بوٗزِو وٕنکیٚنس از، اللهم أعنا على ذكرك وشكرك وحسن عبادتك، یِم دعا تہِ ہیٚکہِ کٔرِتھ مسلمان نمازِ منٛز، تشہیٖدس منٛز، التحیاتس منٛز۔ التحیات وِزِ چھُنہٕ ژھۄپہٕ کرٕنۍ کینٛہہ، یوٚتام امام صٲب نماز سلام پھِرِ، توٚتام چھَنہٕ ژھۄپہٕ کرٕنۍ کینٛہہ۔ تتھ منٛز چھِ کراہت، یہِ چھُ مکروہ۔ یا چھُ أمِس پرُن صلی اللہ علی محمد وعلی آل محمد، یا پرِ اللهم اغفر لی، اللهم اغفر لی، اللہ، نتہٕ پرِ اللهم اغفر لی وارحمنی واہدنی وعافنی وارزقنی۔ یِمن ہٕنٛز تعلیٖم، یِمن دعاہن ہٕنٛز تعلیٖم کٔر حضرت نبی برحق۔ صلی اللہ۔ یِمن تھوٚو یاد، سٲرٕے اُمت تھٲوِ یاد۔ یوٚتام امام صٲب سلام پھِرِ، توٚتام چھُنہٕ ژھۄپہٕ کرٕنۍ کینٛہہ۔ تۄہہِ چھُ بوزُن، خیالات وۄتھن خۄدا رٔچھِنۍ۔ یِتھَے کٔنٮ۪تھ ییٚلہِ نٮ۪ماز اِنسان پرِ، امام صٲب چھُ پران قرأت بآوازِ بلند، جمعہٕچ نٮ۪ماز آسہِ یا شام نٮ۪ماز آسہِ یا خۄفتن نٮ۪ماز آسہِ یا صبح نٮ۪ماز آسہِ، بآوازِ بلند، مسلمان کرِ ژھۄپہٕ۔ یی چھُ شرع محمدی۔ صلی اللہ علیہ وسلم۔ یہِ مسلمان پٔتۍ کِنۍ مقتدی کرِ، ژھۄپہٕ۔ یہِ بوزِ صرف امام صٲبٕنۍ قرأت، امام صٲبُن سورہ فاتحہ، امام صٲبُن قرآن مجید۔ کیازِ سورہ فاتحہ پرِ اکھ جماعتس منٛز امام صٲب، التحیاتس منٛز خاصتاً کرِ دعا، یوٚتام امام صٲب پھِرِ سلام۔ ؤنِو حض سٲری۔ سلام۔ امام صٲب یوٚتام سلام پھِرِ، توٚتام کرِ یہِ اللهم اغفر لی، اللهم اغفر، یا پرِ صلی اللہ علی محمد وعلی آل محمد، صلی اللہ علی محمد وعلی آل محمد۔ کوٚتام؟ سلام۔ یوٚتام امام صٲب پھِرِ سلام۔ ژھۄپہٕ چھَنہٕ کَرٕنۍ توٚتام، یوٚتام امام صٲب سلام پھِرِ۔ اکثر لوٗکھ چھِ کران ژھۄپہٕ۔ چھا کران؟ تِم آسن مستورات تہِ آسن باجماعت پران، یِم چھِ ژھۄپہٕ کران۔ ییٚمہِ مسلکٕکۍ آسن تَمہِ مسلکٕکۍ۔ سٲری چھِ اُمتی محمدی۔ صلی اللہ۔ سارنٕے کھۄتہٕ چھُ اعلان باجماعت وِزِ چھُنہٕ امام صٲبس سلامہِ پیارُن کینٛہہ۔ ییٚلہِ وۄنۍ امام صٲب سلام پھِرِ، أمِس سۭتۍ چھِ سلام پھِرٕنۍ۔ چھا ٹھیٖک؟ مگر دعا چھُ کرُن ضروٗر۔ یہِ بوٗزِو تُہۍ أزکِس یتھ امام بخاریَن کوٚر بیان، أزکِس درسِ حدیثس اندر، یتھ بخاری شریفس منٛز کِتھ کٔنۍ ٲسۍ نماز پھِرِتھ، سلام پھِرِتھ، فرض نماز پٔرِتھ صحابہٕ صٲب کران آمیٖن، دعا ٲسۍ کران حضرت نبی برحق صلی اللہ صلی اللہ علیہ وعلی آلہ۔